جاے نٔنۍ مظلوٗم پانو۔ چھِ رضایہِ خۄدا آسہِ تس مُسافِرس راتھ دۄہ۔ کیٛازِ چھُکھ یوٗتاہ بڑِ بڑِ ودان؟ اَکٕے کَتھ کٔرٕن، دوٚپُن، خۄدایا، بہٕ چھُس یژھان اَمہِ کھۄتہٕ عظیٖم کٲم کرٕ ہا۔ تُہۍ چھا ییٚتۍ؟ پٔزۍ پٲٹھۍ چھا ییٚتۍ؟ مےٚ چھُ باسان، مےٚ باسہِ، مےٚ چھُ اَمہِ پتہٕ زیادٕ پَرُن کینٛہہ۔ دوٚپنَس، اَکٕے کٲم چھےٚ عظیٖم اَمہِ کھۄتہٕ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، اِمام حُسینَس ٲسۍ زِ راتھ دۄہ وَدان۔ اگر مےٚ خاکہِ رَژھِ نا بَنہِ۔ دوٚپنَس، یا اِبراہیٖم، ژےٚ چھُے اَمہِ زحمت ما گژھِ پوٚترٕ مالیو، یا خلیل چھُے اَمہِ۔ ودان چھُوا اِمام حُسینو ودن والیو؟ نہ ماتمٕچ کمی چھم باسان۔ یا خلیل چھُے اَمہِ۔ یا خلیل، سُہ کورِ مول یاد کٔرزٮ۪ن، یا خلیل۔ نٔرۍ تُلِو، نٔرۍ تُلِو، نٔرۍ تُلِو۔ صبر کٔرِو نا، صبر کٔرِو نا، نہ، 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 یِتھ پٲٹھۍ چھِنہٕ مرثی پران۔ تیٚلہِ چھُ ماتم کرُن، اگر تُہۍ اُستاد چھِو، تیٚلہِ چھُ بُتھِ بُتھِ حضرت امام حسینس چھُ ودُن، یا خلیل چھُ۔ کٔرِو نا، کٔرِو۔ داوٗد، یا ابراہیم۔ ییٚتہِ ما سوارا کانٛہہ؟ ییٚتہِ ما امام حسینُن ودن وولا کانٛہہ؟ اے یُس سا ماتم دٲری کرِ، ژےٚ چھُے امیُک۔ کٔرِو ماتم، کٔرِو ماتم۔ اے ووٚنمو زُو اَتھ وَدنَس، گژھ جوٲنی لٔگنو اَتھ وَدنَس، گژھ گرٕ بار لٔگنَے۔ خدایا، شفیع چھُ امام حسین۔ تَل سا پتھر بِہِو سٲری، تۄہہِ چھو درٛے امام حسینٕنۍ۔ خدایا، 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 شفیع چھُ یِہوٚے مسافر کربلا۔ یِمو بیمارو التماس دعا کٔرۍ۔ خدایا، یِمن نہٕ از تام بیمارن شفا گوٚو۔ شفیع چھُ یِہوٚے مسافر کربلا، یُس علی اکبرن ڈوٚکروو، یُس حضرت عباسن ڈوٚکروو، یُس علی اصغر نہِ مرنہٕ بے قرار گوٚو۔ اے ییٚتہِ ما جوانا کانٛہہ، یا خلیل چھُ یہِ۔ تُلِو نَرِ۔ زُو لٔگنَے اَتھ وَدنَس، گرٕ بار لٔگنَے، بَلاے لَگے۔ یا ابراہیم چھُ۔ بَلاے لَگو، بہٕ وَنو زُو اَتھ وَدنَس، سٲری بِہِو نا پَتھر۔ سٲری، سٲری۔ بس، بس، بس۔ نہ، نہ، نہ۔ یا خلیل چھُ اَمیُک۔ تَلہٕ نَرِ تُلِو، تَلہٕ نَرِ۔ بہٕ وَنو زُو۔ بہٕ وَنو زُو۔ پتھر بِہِو نا امام حسین ناو، پتھر بِہِو نا امام حسین ناو۔ نہ، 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 بس، مےٚ پیار، مےٚ پیار۔ خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا، مدِ نظر بٮ۪مارن بخش شفا۔ مےٚ چھِ زٕ مصرٕ پرٕنۍ، بس مےٚ پیٲرۍ زِ۔ بس بلاے لگے، بلاے لگے۔ یا خلیل، خدایا، زیارت سید الشہداء کر اسہِ نصیب۔ ایا کٔمِس کٔمِس شوق امام حسینٕنۍ زیارت کرنس؟ یا خلیل چھُ خدا بخشس، خدا منٛگُس، منٛگُس، منٛگُس دٲیرس منٛز۔ قبول کرنو امام حسین۔ پتھر بِہِو، پتھر بِہِو۔ خدا کرنو یہِ ودُن قبول۔ یِم صدا۔ یا ابراہیم چھُے اَمہِ۔ تیٚلہِ کٔرِو ماتم، تیٚلہِ کٔرِو ماتم، تیٚلہِ ؤدِو، تیٚلہِ ؤدِو، ؤدِو، ؤدِو امام حسین۔ ؤدِو، کٔرِو نعرٕ۔ تۄشِترِ امام حسینن اگر مےٚ تنگ کٔرِو وۄنۍ، أکِس رَزِ بیٚیِو نا پتھر، أکِس رَزِ بیٚیِو نا پتھر، أکِس رَزِ بیٚیِو نا پتھر۔ یا ابراہیم چھُے رضایہِ خدا۔ بس بوٗزِ، بس بوٗزِ۔ تۄہہِ چھُو وَدُن۔ بس تۄہہِ چھُو وَدُن، تۄہہِ چھُو سیٖنہٕ وایُن۔ چھُے رضایہِ خدا آز تس مظلوٗمس، تس غریٖبس، تس کورِ مٲلِس۔ ودانے، ودانے، رات دۄہ۔ ؤدِو، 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 ؤدِو۔ پتھر بِہِتھ، پتھر بِہِتھ۔ چھی رضایہِ خدا۔ لیلہٕ۔ خدایا، شفیع چھی مسافر کربلا۔ چھُے رضایہِ خدا۔ آس کھاے تس غریٖبس، تس کورِ مٲلِس۔ ییٚتہِ ما بے قرار کانٛہہ؟ ییٚتہِ ما بے قرار کانٛہہ؟ رات دۄہ۔ بہٕ وَنَے زوتھ وَدنَس۔ آ امام حسینٕنۍ مسافر پانو۔ یِہوٚے چھُ وَدُن امام حسینس۔ بڑِ بڑِ دِیِو نا وَدنٕچ آوازا۔ امام حسینٕنۍ مظلوٗم پانو۔ چھی رضایہِ خدا آز تس مسافرس رات دۄہ۔ اے زوٗن مہ واپس کھنو، تتھ سا پتھر بِہِو، تتھ سا پتھر بِہِو۔ یا خلیل، چھی رضایہِ خدا، چھی رضایہِ خدا۔ آز تس کورِ مٲلِس رات دۄہ۔ درٛچھو علی اکبرٕنۍ پتھر نہ بِہِو۔ مےٚ چھُنہٕ تھوٚد ؤتھِتھ مرثی پرنہِ۔ مےٚ چھِ بِہِتھ لیلہٕ کرٕنۍ۔ یا خلیل، کعبے لدانے۔ زن چھُکھ دۄہے کعبہٕ۔ سٲری بیٚہزِ پتھر، سٲری۔ بس یہِ اکھ مصرٕ بوٗزِو، ذٲکِر پرِ۔ اُستاد چھِم پراران، اکھ مصرٕ وَن، اما عزادارو۔ وۄنۍ چھُو تۄہہِ وَدُن، وۄنۍ چھُو تۄہہِ وَدُن امام حسینس۔ وۄنۍ چھُو تۄہہِ وَدُن امام حسینس، چھُنا؟ بس مےٚ آیہِ اکھ مصرٕ ٹوٹل یاد، اکھ مصرٕ وَنہٕ بہٕ۔ سُہ کر؟ ییٚلہِ روزِ عاشورہ تمام گوٚو۔ تَل سا پتھر بیٚہہ، تَل سا پتھر بیٚہہ زوٗن۔ شامن وٲژ راتھ۔ اتھ رٲژ کیٛاہ ونان؟ شامِ۔ جوانو، تُہۍ ؤنِو، اتھ رٲژ کیٛاہ ونان؟ تِکیٛازِ غریٖبن اوس گوٚمُت شام۔ نہ، ییٚلہِ ودنٕچ آواز یی، مےٚ چھُ یقیٖن، آز نیٖرِو تُہۍ ودان ودان گرٕ۔ کربلہٕ کٮ۪ن امیٖرن، مدینہٕ کٮ۪ن امیٖرن اوس کربلا شام گوٚمُت۔ جناب زینبس اوس مدنٮ۪ن شام گوٚمُت۔ کوتاہ شام؟ ترٛیش چیٚیِو جناب زینبٕنۍ۔ از کٔرزیو شبیہ جناب زینبس یہِ ودُن بڑِ بڑِ۔ اتھ رٲژ یۄس بُتھِ انہِ گٹہِ آیہِ، گاہے چھُ جناب زینبس خیمن نار، گاہے چھِس بٲے ڈولان، گاہے چھِس شُرۍ للوٕنۍ۔ جناب زینب کیٛاہ کرِ؟ دپان پرٛٮ۪تھ بیٖبا چھُ ودان، یہِ ودُن تیزیو۔ قیامتٕکۍ آثار گٔے میدانِ کربلاہس۔ کیٛازِ؟ گاہے چھُ گژھان پوٚترو، گاہے چھُ گژھان موج لٔجیو۔ پوٚتُر مالیو، ییٚلہِ راتھ آیہِ سوران سوران، سوران سوران، یہِ ودُن تہِ آو سوران سوران، یہِ ودُن تہِ گوٚو کم۔ ییٚلہِ ساروٕے بیٖبو ژھۄپہٕ کٔر، ساروٕے بیٖبو ژھۄپہٕ کٔر، وۄنۍ چھِ اکھ موج کُنی زٔنۍ ودان۔ بہٕ وَنہٕ، تُہۍ ؤنۍزِ۔ ودان اوس سورُے تھکنَے، بہٕ ما چانہِ دادِ تھکَے پوٚترو۔ تۄہہِ چھُ سیٖنہٕ وٲیِتھ وَنُن، موج لٔجیو، بہبا خانہٕ مالہِ وَدَے تہٕ سیٖنہٕ وٲیِو۔ ایا لٔجوا جوٲنی اتھ ودنس، بوندے گرٕ بار اتھ ودنس۔ نبا آ ماجہِ برونٛہہ چھا لر تراوان؟ ییٚلہِ تُہۍ رٔٹِو پوٚترو۔ اے یقیٖن چھُ پوٚتُر مٲلۍ نا روزن نہٕ بِہِتھ۔ آیہِ وۄنۍ کُنہِ کُنہِ خٲبی زامتہٕ۔ یہِ موج کیٛاہ گرٛاو کران؟ دِیِو نا یاوٕ سیٚنۍ کٔرِتھ سیٖنَن دۄگا۔ ودان اوس پوٚترو۔